اَدٕ یہِ کوٚت گوٚو مےٚ یہِ نفر بیٛاکھ؟ یہِ آو وۄنۍ۔ کیٛاہ بھائی، ٹھیٖک ہو؟ ٹھیٖک ہو؟ آز لگہِ ٹایم۔ ختم؟ ٹھیٖک وَن۔ کوٚت گژھو؟ گژھو کوٚت؟ اَتھ وَنَے ناو۔ بیٛاکھ کَتہِ چھُ سُہ بیٛاکھ؟ پَے نہٕ، سُہ کوٚت گوٚو؟ اَے، کیٛاہ چھِ پَکان؟ گَرِ کیٛاہ دَپیٛا دُکانَس پٮ۪ٹھ؟ کیٛاہ دُکانَس پٮ۪ٹھ؟ کیٛاہ، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ چھِو؟ اَوا، اَوا، تَلَس پٮ۪ٹھ آو۔ آز لگہِ ٹایم۔ بَچو، ؤلِو سکوٗل گژھو۔ سکوٗل کوٚت؟ کیٛاہ گوٚو تۄہہِ باورٕ؟ تَتھ لَگہِ ٹایم وردی لاگنَس۔ ٹایم لَگہِ، ٹایم لَگہِ، بَوِش چھُ بَجہِ پانہٕ برونٛٹھ۔ بَوِش چھِ تَلان، نیران بَوِش چھِ، تَتھ لَگہِ ٹایم کَران۔ اَتہِ اوس زاروا، تۄہہِ کیٛاہ وَنیو، تۄہہِ چھُو کَنسَر کُنُے ہو۔ اَسہِ لَگہِ ٹایم، وۄنۍ کیٛاہ کَرو أسۍ؟ مےٚ باسان، ہو، تُہۍ چھِو زیادٕ کامہِ۔ مو کھٲلِو یہِ کامہِ، نہ، وۄنۍ بہٕ بیٚہمو تَتہِ۔ ژےٚ چھُے جاب ضروٗرت، ہو۔ ٹاس لاینَس لَگہِ ٹایم۔ تۄہہِ چھُو ٹایمٕے یوت لَگان۔ او، گوٚو کیٛاہ؟ کوٚت یِمو سکوٗل؟ ہے، مۄکلیو زَن۔ نیر۔ گوٚو زارٕ باد کوٚرمُت۔ نیر، نیر۔ دوٚپمَے، ہو۔ موبایل چلاوان، اَتھ لَگہِ ٹایم۔ نیر، نیر۔ KVC۔ وَل گِنٛدو۔ وَل۔ ہُہ کیٛاہ گوٚو؟ 5 کَرورَن تام تھاو بہٕ گِنٛدٕ۔ بہٕ گِنٛدٕ ایٚکٹِو۔ تو، ژٕ تھاو 20 کَرورَن تام۔ آ، اَتہِ لَگہِ ٹایم۔ او، مگر کامہِ لَگہِ مےٚ، ؤنِو تُہۍ ؤنِو کینٛہہ۔ اَتہِ لَگہِ نہ ٹایم زیادٕ دِنَس۔ یِم کیٛاہ کَرن؟ اچھا، ترٛاو سوال، ترٛاو گۄڈٕنیُک سوال۔ گۄڈٕنیُک سوال چھُ یی۔ آپشن تھٲیزِ 20، 50۔ وۄنۍ گِنٛدو أسۍ کون بنے گا کرور پتی، اَوے۔ مگر پتھرٕ کَنہِ۔ نہ، کون بنے گا میرا پتی گِنٛدو۔ نہ، تۄہہِ مٲنِو، وٕچھُکھ زہرا۔ آ، مےٚ بَنہِ خاندارِنۍ یَپٲری۔ اچھا، تۄہہِ دِمے بہٕ ژےٚ۔ آ، پَکھ۔ اَوا، گۄڈٕ دِمہٕ پَتھر۔ نو، مےٚ دِکھا؟ ژےٚ تھاو دِمہٕ، ژےٚ نِنہٕ اَصٕل بیٚیہِ باے۔ وَلہٕ۔ ژےٚ چھُے بیٚیہِ باے۔ اَے، پَکھ وۄنۍ انگریز باے، پَکھ۔ کمپیوٹر اسکرین پر دوسرا سوال۔ أمۍ ووٚنُکھ گۄڈٕنیُک۔ او، کَتہِ؟ تۄہہِ گۄڈٕنیُک وَن، گۄڈٕنیُک، گۄڈٕنیُک۔ گۄڈٕنیُک اوس یِہوٚے، أسۍ آے نہٕ گۄڈٕنیُک اوس سوال، أسۍ آے یور۔ اچھا، آ۔ کا دوسرا سوال، کون بنے گا کروڑ پتی میں ہے؟ اپنے کمپیوٹر اسکرین پر نظر ڈالیے اور لاک کیجیے۔ سوال۔ آ۔ Life line, life line. Life line, life line. اَسہِ چھِ لایف لاین، پایپ لاین، نیرِو وۄنۍ دۄن 20، 25 تہٕ کٔرِو حساب۔ آپ نے اپنے کمپیوٹر پر نظر ڈالی تو آپ کا دوسرا سوال یہ ہے، ہونہِ کٔژ بچہِ آسان؟ تو کم کاربار کوٚر نہٕ یہِ، اور کوٚت چھُ وٕچھان؟ ہونہِ کٔژ بچہِ آسان؟ یہِ چھُ سوال۔ کوٗر تہٕ نیٚچوٗ، کوٗر۔ ہے، گۄڈٕ بوز میون، ژےٚ چھُے سوال، وَن۔ بہٕ وَن، بہٕ وَن، بہٕ وَن۔ بہٕ وَن۔ آپشن، آپشن دِ، آپشن دِ۔ آپشن۔ مےٚ دیُت، مےٚ دیُت، لاک کر، لاک کر۔ ہتو، بہٕ ہا دِمہٕ آنسر۔ کر لاک۔ ژٕ مےٚ دیُت آنسر۔ Male, female. مگر کمپیوٹر چھُ یِمن ہیوی، نو؟ آپ کا یہ جو آنسر ہے، یہ بالکل غلط۔ سوال ترٛیٚیِم۔ ہے، یہِ چھُ بالکل غلط، یہِ چھُ ہے، نہ، نہ، میل، فیمیل، میل، فیمیل گوٚو مانٕنۍ۔ ہے، یہِ چھُ بالکل غلط۔ ہے، نہ، ژٕ ترٛاو سا، کٔژَن کرورَن تام چھِ؟ ہے، یہِ چھُ واریاہَن۔ ہے، تُل سا، ترٛاو ژٕے۔ اَتھ چھَنہٕ آنسر۔ کوٚتَس تام؟ اَسہِ کیٛاہ زیوٗن؟ اَسہِ زیوٗنا کینٛہہ؟ وۄنۍ کیٛاہ زیوٗن اورٕ؟ وۄنۍ روزِ، وۄنۍ ہورٕ یوٗتاہ اورَے 2 رۄپیہِ۔ اَسہِ چھِ زیننُے یوت، اَسہِ چھُنہٕ ہوران کِہیٖنۍ۔ ہے، ہورٕ تیٚلہِ کیٛاہ مۄکلہِ مُدت آو کَتہِ اورٕ؟ تُل، لاگ، لاگ، تُلے زور۔ لاگ، لاگ، لاگ۔ تُلِو گُجرَنَن پٮ۪ٹھ یِمَے زاوٕے، تُلو، تُلو، لاگ، لاگ۔ اور آز تُہُنٛد 33ہِم سوال چھُ یہِ زِ نہ، أمۍ نَے ووٚنُے ژوٗرِم۔ او، گۄڈٕ بوٗزِو میون، یہِ حظ چھُ یِتھَے کٔنۍ۔ وَن، وَن۔ أمۍ کوٚر نا 3، أمۍ کوٚر 3 یوٗز، پَتہٕ ووٚنُس 3۔ آ۔ اَتھ گوٚو نا +3، أمِس چھُ دٮ۪ماغ خطرناک۔ مےٚ چھُ پَتہٕ پَکان حظ زٕہٕے برونٛٹھ۔ آ، تُہُنٛد 33ہِم سوال چھُ یہِ، تُہٕنٛدِس گامَس منٛز کٔژ مَرٕد چھِ؟ ہے، تَتہِ نہ چھِ مَردٕے کانٛہہ۔ آپشن دِ، آپشن دِ۔ تَتہِ چھُنہٕ مَردٕے کانٛہہ۔ سٲنِس گامَس منٛز چھِنہٕ مَرٕد کِہیٖنۍ، تَتہِ چھِ زَنان پانٛژھ 10۔ اَوا۔ بیٚیہِ چھِ لٲنٛج جورا 10۔ ہے، صحیح حظ سر، تُہٕنٛدِس آپشن درٛاو برابر، یہِ چھُ ٹھیٖک آپشن۔ تۄہہِ زیوٗنوٕ گِفٹَس حظ میون چپنہِ کھۄر گۄڈٕنیتھ چھُ ایڈوانس۔ چپنہِ کھۄر کیٛازِ چھُ، اگر پَتہٕ ہورُس دِیہِ، پَتہٕ نِمہٕ بہٕ واپس۔ اتنی خوشی، اتنی خوشی، اتنی خوشی۔ تو کیٛاہ ہو یہِ؟ چپنہِ حظ چھُ اَکوے کھۄر۔ پوٗنٛژِم سوال۔ 68ہِم سوال چھُ تۄہہِ یہِ۔ تٔمِس چھےٚ وَٹہٕ، یہِ چھُ گُر ہیوٗ۔ 68ہِم سوال چھُ یہِ، دٔریاوَس کر کا نام؟ وَن۔ آپشن ژور، ٹایم چھُ کَمٕے، جلدی ؤنِو۔ Life line, life line, life line چھَنہٕ اَسہِ، ووٚن نا گۄڈٕ بہٕ ٹھُکَے کۭتۍ اوسُس بہٕ اَنٕنۍ أنٛدرَم کٔڑِتھ۔ ییٚلہِ سہلاب یِوان۔ سہلاب یی تَمہِ پَتہٕ کیٛاہ، تَمہِ پَتہٕ چھُنہٕ یہِ گَرٕ۔ ژےٚ ہیٚکَکھ لایف لاین یوٗز کٔرِتھ، ژےٚ ہیٚکَکھ کٲنٛسہِ یارَس ؤنِتھ۔ ٹیلی فون نا؟ ٹیلی فون کر ژٕ، ہے کَمہِ، آ کیٛاہ ہیٚکہِ پٮ۪ٹھ کَر۔ مگر اَسہِ چھِ اَکھ لاین ژھیٚنمٕژ۔ لٲن نا؟ اَوا، اَوا۔ ہیلو۔ ییٚتہِ چھُ سوال، کیٛاہ چھُ سوال؟ دٔریاوَس کر کا نام۔ دٔریاوَس کر کا نام۔ ٹایم چھُ کَمٕے۔ نہ، اَوا۔ نہ، نہ۔ اَوا، اَوا۔ آ۔ وَنَے گامہٕ وارَے ژےٚ؟ نہ، نہ۔ اَوا۔ تُل، تُل۔ کران ژٕ وَن مےٚ اَکھ کَتھ، ہے، ییٚمۍ نِش یِتھ کٔنۍ گردَن ژٕ ہٲٹ وَڑ، ہے، یہِ چھُ، ہے، ژٕ کران یہِ یِتھَے پٲٹھۍ ہٲے چھُ۔ ہے، ژٕ مےٚ ہے وَدنٲے، ژےٚ دِمے بہٕ 45,000 علاوٕ۔ ہے، نہ سا، مےٚ اوس مۄکلیومُت رِچارج یہِ نا۔ اَوا۔ وۄنۍ کوٚر مےٚ ٹیلی فون، مےٚ دوٚپ وۄنۍ پرٛژھوس خبرا وبرا تہٕ أمِس چھِ زنانہِ دود تھوڑا۔ آ، دود چھُ أمِس زنانہِ، ژےٚ کیٛاہ چھُے؟ زارٕ بَس کوٚر نہٕ یوٗتاہ ٹایم چوٚلُکھ نہٕ کینٛہہ، ژھاپہٕ کٔرِتھ، بہٕ وَنَے یِم بٔڑۍ لال کٔڑِتھ۔ تھوڑا گۄڈَے اوس ٹایم چھُ کَمٕے تھٕے، وۄنۍ چھُے کَمٕے سیکنڈ۔ جلدی وَن، ہو، جلدی، کَتھ دِمہٕ بہٕ؟ تھل، تھل ییٚمہِ ساتہٕ رُوان، تَمہِ ساتہٕ چھُ گژھان دٔریاوَن آب کَم۔ ہے، صحیح، ژےٚ دیُتُتھ صحیح اُتر، زارٕ بَس کوٚر نہٕ تۄہہِ۔ No, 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 no.